روزٕ چھِ تمام مُسلمانن پٮ۪ٹھ واجب، ولی اَسہِ نِش چھِ کینٛہہ گروہ، کینٛہہ شخصیات، کینٛہہ نفر تِم تہِ، یِمن پٮ۪ٹھ نہٕ روزٕ واجب چھِ گژھان کِہیٖنۍ۔ ؤلِو أزکِس درسس منٛز وٕچھو، یِم کٕم شخص چھِ، یِمن پٮ۪ٹھ نہٕ روزٕ واجب چھِ کِہیٖنۍ تہِ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس درسس منٛز وَنو أسۍ تِم شخص، یِم زَن مُسلمان ٲسِتھ ولی یِمن پٮ۪ٹھ روزٕ وٲجِب چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یِمو منٛز گۄڈٕنیُک شخص چھُ یِوان نابالغ بچہِ، چاہے سُہ کوٗر ٲسۍتن، چاہے سُہ لڑکہٕ ٲسۍتن۔ أکِس نابالغس پٮ۪ٹھ چھُنہٕ روزٕ واجب گژھان، کیازِ پرٛٮ۪تھ کانٛہہ وٲجِب کٲم چھِ أکِس اِنسانس، أکِس مُسلمانس پٮ۪ٹھ تیٚلہِ واجب گژھان، ییٚلہِ یہِ بلوغیتس پٮ۪ٹھ واتان چھُ۔ اَمہِ برونٛٹھ چھِنہٕ أمِس پٮ۪ٹھ کٕہٕنۍ تہِ وٲجِب کٲم واجب آسان۔ ولی اگر یہِ انجام دِیہِ، أمِس چھُ ثواب أمۍ سٕنٛدِ کھۄتہٕ، یعنی بالغ سٕنٛدِ کھۄتہٕ زیادٕ میلان۔ دوٚیِم سُہ شخص یُس زیادٕ بُزرگ آسہِ گوٚمُت، کُس بُزرگ؟ یُس نہٕ ہٮ۪کان آسہِ روزٕ تھٲوِتھ کِہیٖنۍ تہِ نہٕ، أمِس پٮ۪ٹھ تہِ چھُنہٕ روزٕ وٲجِب کِہیٖنۍ۔ اما یہِ چھُ وۄنۍ بُزرگ، أمِس پٮ۪ٹھ کیٛازِ چھُنہٕ روزٕ وٲجِب؟ أمِس کیٛاہ چھُ تیٚلہِ کَرُن؟ دَپان، اگر یہِ ہٮ۪کان آسہِ نہٕ، أمِس آسہِ نہٕ قوت، أمِس آسہِ نہٕ توانٲیی روزٕ تھاونَس کِہیٖنۍ، أمِس چھِنہٕ روزٕ تھاونٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ اَمہِ پَتہٕ نٔیِس ؤریَس تام اگر أمِس کانٛہہ دۄہ میلیو، کانٛہہ رٮ۪تھ میلیو، یَتھ منٛز أمِس توانٲیی آیہِ، یَتھ منٛز أمِس قوت آیہِ، طاقت آو کہِ یہِ ہیٚکہِ روزٕ تھٲوِتھ، یہِ تھٲوِن روزٕ۔ وۄنۍ اگر نہٕ أمِس قوت آو نٔیِس ؤریَس تام روزٕ تھاونُک کِہیٖنۍ تہِ نہٕ، أمِس چھِ پرٛٮ۪تھ أکہِ روزٕ بدلہٕ اکھ مُد دیُن۔ مُد چھُ یِوان کانٛہہ تہِ غذا، چاہے یہِ توٚمُل کھٮ۪وان آسہِ، چاہے کٕنٕک کھٮ۪وان آسہِ، کُس تہِ چیٖز یہِ کھٮ۪وان آسہِ، تَمہِ منٛز 750 گرام دِنۍ أکہِ روزٕ بدلہٕ۔ أکِس روزس 750 گرام مُد دِنۍ، تِم أکِس فقیٖرس حوالہٕ کرٕنۍ۔ اَمے موٗجوٗب پتہٕ ییٚلہِ وٕچھان چھِ، رٮ۪تہٕ کِس رٮ۪تس یوٗتاہ مُد سنٛبان چھِ، یہِ کرِ سُہ جمع تہٕ اَمہِ پتہٕ کرِ یہِ فقیٖرس حوالہٕ۔ مگر تتھ صوٗرتس منٛز ییٚلہِ نہٕ یہِ روزٕ ہیٚکہِ دٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اگر أمۍ روزٕ ہیوٚک دٔرِتھ، تیٚلہِ چھُس واجب أمِس سُہ روزٕ دَرُن۔ ترٛیٚیِم گروہ گٔے سۄ کوٗر، یۄس تازٕ تازٕ بالغ آسہِ گٔمٕژ، ولی یہِ آسہِ نہٕ ضعیفی ہِنٛدِ وجہ سۭتۍ ہٮ۪کان روزٕ تھٲوِتھ کِہیٖنۍ تہِ نہٕ۔ دَپان، أمِس خٲطرٕ چھےٚ زٕ وَتہٕ، اگر یہِ روزٕ تھاوِ، ہیوٚکُن روزٕ تھٲوِتھ، دٔرِن روزٕ۔ اگر نہٕ أمۍ روزٕ ہیوٚک دٔرِتھ کِہیٖنۍ تہِ نہٕ، ضعیفی ہِنٛدِ وجہ سۭتۍ، کمزوری ہِنٛدِ وجہ سۭتۍ ہیوٚکُن نہٕ روزٕ دٔرِتھ کِہیٖنۍ تہِ نہٕ، یہِ ؤتھِن سحرس، سحر کھیٚیِن، اَمہِ پَتہٕ دۄہَس یوٚت تامَتھ یہِ ہیٚکہِ، أمِس چھُ اوٚت تامَتھ روزٕ دَرُن، تَمہِ پَتہٕ کٔرِنۍ اِفطار، مسلہٕ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ ولی تَمہِ پَتہٕ یُتھُے رمضان مۄکلہِ، رمضان پَتہٕ چھُ أمِس اَمیُک قضا کَرُن واجب۔ یِتھ کٔنٮ۪تھ أمِس ہُمَن دۄہَن، چاہے مثلاً خوٗنِ نِفاس آسہِ یا خوٗنِ حیض آسہِ، یِمَن دۄہَن بدلہٕ تہِ أمِس پٮ۪وان چھُ روزَس قضا کَرُن، یِتھَے کٔنٮ۪تھ چھُ ییٚمہِ بدلہٕ تہِ أمِس روزَس قضا کَرُن۔ ولی اگر أکِس کورِ بالغ گٔیہِ، بالغ گژھنہٕ پَتہٕ یہِ روزٕ آسہِ یَژھان دَرُن، ولی مول موج آسہِ نہٕ أمِس روزٕ دِوان دَرنہٕ کِہیٖنۍ تہِ نہٕ، یِمَن روزَن چھِ أمِس قضا تہِ واجب، کفار تہِ واجب، ولی اَمیُک کفار چھُنہٕ کورِ پٮ۪ٹھ کِہیٖنۍ، بلکہِ اَمیُک کفار چھُ أمۍ سٕنٛدِس مٲلِس پٮ۪ٹھ واجب گژھان۔ ترٛیٚیِم چیٖز چھُ، یُس بٮ۪مٲری ہِنٛدِ وجہ سۭتۍ، کُنہِ علت کہِ وجہ سۭتۍ، یعنی أمِس آسہِ کانٛہہ مرض، ییٚمہِ کہِ وجہ سۭتۍ یہِ روزٕ دَرِ نہٕ کِہیٖنۍ۔ اگر یہِ روزٕ دَرِ، بٮ۪مٲرۍ گژھِ زیادٕ، اگر یہِ روزٕ دَرِ، بٮ۪مٲرۍ پھٔہلہِ زیادٕ، سۄ لَبہِ عروٗج۔ اَمہِ خٲطرٕ یا ڈاکٹرن تہِ آسہِ أمِس اِنکار کوٚرمُت کہِ ژٕ نہ سا ہٮ۪کَکھ نہٕ روزٕ دٔرِتھ کِہیٖنۍ تہِ نہٕ۔ أمِس شخصَس تہِ چھِنہٕ ماہِ رمضانَس منٛز روزٕ دَرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ آیا أمِس چھا معاف گژھان؟ نہ، معاف چھُنہٕ گژھان کِہیٖنۍ، بلکہِ اَمہِ پَتہٕ یُتھُے یہِ ٹھیٖک گژھِ، ییٚمہِ ساتہٕ یہِ ٹھیٖک گژھِ، تَمہِ ساتہٕ چھُ أمِس یِمَن روزَن ہُنٛد قضا کَرُن۔ دَپان، اَمہِ پَتہٕ چھُ اَکھ سوال وۄتھان، اگر أکِس اِنسانَس سُہ روزٕ قضا چھُ، أمِس کر چھُ یہِ انجام دیُن؟ آیا یہِ چھا فوری، یعنی رمضان مۄکلِتھ أمِس انجام دیُن؟ نہ، بلکہِ رمضان مۄکلان پتہٕ چھِ أمِس نٔیِس رمضانس تامَتھ 11 رٮ۪تھ یِوان۔ یِمن 11 رٮ۪تن منٛز ییٚمہِ ساتہٕ أمِس قوت توانٲیی ٹھیٖک گژھِ، اَمہِ ساتہٕ ہیٚکہِ یہِ پنُن یہِ روزٕ قضا انجام دِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔